علیکم ورحمۃ اللہ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ بِلکُل ٹھیٖک۔ آز رَنو أسۍ گَنٛڈٕ تہٕ کۄکُر۔ چلو کَرو أسۍ تیٚلہِ سٹارٹ۔ اَمہِ خٲطرٕ چھِ أسۍ ییٚکیٛاہ نیُمُت کۄکُر۔ یَپٲرۍ کِنۍ لوگ مےٚ بانہٕ۔ بسم اللہ کٔرِتھ آب گۄڈٕ۔ اَتھ ترٛاوٕ بہٕ لیٚدرِ چمچہٕ اَکھ۔ بسم اللہ۔ بیٚیہِ ترٛاوَس بہٕ نُنہٕ چمچہٕ اَکھ۔ بسم اللہ۔ تُل یہِ چِکَن تہٕ ترٛاو اَتھ اوٗرۍ۔ بسم اللہ۔ وۄنۍ تھاو بہٕ اَتھ پٮ۪ٹھ ٹھانٛڈ 5 مِنٹَن، یوٚتام اَتھ اَکھ گرٛکھ یی۔ أسۍ تُلو وۄنۍ یہِ ٹھانٛڈ، یَتھ آیہِ ییٚکیٛاہ ژھَٹھ۔ أسۍ ڈالو وۄنۍ یہِ۔ یَپٲرۍ کِنۍ لٲج مےٚ تٲو، اَتھ منٛز لاگہٕ بہٕ تیٖل۔ بسم اللہ۔ تیٖل گوٚو گرم، بہٕ ترٛاوٕ وۄنۍ یَتھ بسم اللہ کٔرِتھ کۄکُر کوٚر اَسہِ اَصٕل پٲٹھۍ فرٛاے، أسۍ تُلون وۄنۍ یہِ۔ یَپٲرۍ کِنۍ لوٚگ اَسہِ بانہٕ۔ یَتھ تیٖلَس منٛز اَسہِ کۄکُر کوٚر فرٛاے، سُے تیٖل لاگو أسۍ۔ بسم اللہ۔ یَپٲرۍ کِنۍ نی اَسہِ گَنٛڈٕ، یِم چھِ أسۍ تھٲومٕتۍ نِکرٲوِتھ چھٔلِتھ۔ أسۍ ترٛاوو اَتھ وۄنۍ گَنٛڈٕ۔ نُنَس 2 چمچہٕ ترٛاووس۔ أسۍ مِلاوون یہِ اَصٕل پٲٹھۍ۔ گَنٛڈٕ کَرہوکھ أسۍ اَصٕل پٲٹھۍ فرٛاے۔ أسۍ ترٛاوو اَتھ بٕڈٕ ٲلہٕ زٕ، دالچیٖن کَلمہٕ اَکھ، رۄنٛگ زٕ ترٛےٚ، لیٚدرِ چمچہٕ اَکھ، مرژٕوانٛگَن چمچہٕ اَکھ۔ أسۍ مِلاوو وۄنۍ یِم۔ گَنٛڈٕ گٔے وۄنۍ اَصٕل پٲٹھۍ فرٛاے۔ وۄنۍ یِمَن آب۔ زیٖرٕ چمچہٕ اوٚڑ ترٛاوَس۔ رُہَن پیسٹ چمچہٕ اَکھ ترٛاوَس۔ بٲدیان پوڈَر چمچہٕ زٕ ترٛاوَس۔ بسم اللہ۔ أسۍ ترٛاوو یَتھ کۄکُر سۭتۍ۔ أسۍ کَرو وۄنۍ اَتھ ٹھانٛڈ، یوٚتام یَتھ رَس تہِ ژَمہِ، بیٚیہِ گژھِ کۄکُر تہِ گژھِ سافٹ۔ أسۍ تُلو وۄنۍ ٹھانٛڈ۔ سون گَنٛڈٕ کۄکُر چھُ گوٚمُت بِلکُل تیار۔ أسۍ ترٛاوو یَتھ میتھِ چمچہٕ اَکھ۔ أسۍ پھِرووکھ وۄنۍ یِم۔ تُہۍ ہیٚکِو وٕچھِتھ سٲنۍ أزِچ ریسِپی گَنٛڈٕ تہٕ کۄکُر چھُ بِلکُل تیار۔ اگر تۄہہِ سون أزیُک ویٖڈیو پَسنٛد آسِوٕ آمُت، ویٖڈیو کٔرۍزیو لایِک، شِیَر، سٲنۍ چَنَل کٔرۍزیو سَبسکرٛایب، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ وۄنۍ نیکسٹ ویٖڈیوَس منٛز۔ تب تک کے لیے اللہ حافظ۔